بسم الله والصلاة والسلام على رسول الله، أما بعد. دروس اللغة العربية لغير الناطقين بها۔ الجزء الثاني چھِ أسۍ پران، اتھ منٛز چھِ أسۍ وٕچھان الدرس السادس، شیٚیِم لیسن۔ شیٚیِمِس لیسنس منٛز یُس اَسہِ لاسٹ سینٹینس راتھ اوس، تتھ منٛز اوس ونان سُہ، "هاتي قطعة خبز أيضا يا ليلى أنا جوعى۔" اتھ منٛز اوس لفظ گوٚمُت استعمال جوعى۔ جوعى۔ جوعى یُس لفظ چھُ، یہِ چھُ مونث۔ It is a مونث of جوعان۔ یُس اَسہِ پوٚرمُت وُنِس تام چھُ، بھوکھا۔ ٹھیٖک چھا؟ ہنگری۔ جوعان۔ جوعان چھُ وَنان یُس مُذکر آسہِ، اور اگر أتھۍ بَناوو مونث، تیٚلہِ چھِ یہِ جوعى۔ فار ایگزامپل، أسۍ وَنو حامد جوعان، حامد بھوکھا ہے۔ اَمہِ پَتہٕ وَنو فاطمة جوعى۔ أمۍ سٕنٛدِ خٲطرٕ گژھِ استعمال جوعى۔ گوٚو یہِ چھُ مونث۔ So جوعى, it is the feminine of جوعان۔ بس یُتُے چھُ تھاوُن یاد۔ ٹھیٖک چھا؟ ٹھیٖک، یہِ اوس لاسٹ سینٹینس اَسہِ۔ اَمہِ پَتہٕ یِمو أسۍ وۄنۍ، یِم اَسہِ تمارین چھِ، ایگزرسایزز۔ گۄڈٕنِچ تہٕ دوٚیِم ایگزرسایز، یہِ چھِ تھاوان اَسہِ رِلیشن کَتھ سۭتۍ؟ سبقَس سۭتۍ۔ أسۍ پَکو ڈایریکٹ ترٛیٚیِمہِ ایگزرسایزِ پٮ۪ٹھ۔ ترٛیٚیِم ایگزرسایز چھِ وَنان، "أجب عن الأسئلة الآتية"، یِنہٕ والٮ۪ن سوالن دِیِو سا جواب۔ "هذه الأسئلة ليست مبنية على الدرس السادس"، یِم چھِنہٕ تھاوان اَسہِ شیٚیِمِس سبقَس سۭتۍ تعلق کِہیٖنۍ تہِ، یعنی یِمَن چھِ اَسہِ پَنٕنۍ جواب دِنۍ، اَتھ چھِنہٕ سبقہٕ منٛز اَنٕنۍ جواب کٔڑِتھ کِہیٖنۍ تہِ۔ گۄڈٕنیُک، "أذهبت إلى المدرسة اليوم؟" کیا تم آج سکول گئے؟ اتھ کیٛاہ دِمو جواب؟ "نعم، ذهبت إلى المدرسة اليوم"۔ ہاں، میں آج سکول گیا۔ دوٚیِم، "متى رجعت من المدرسة؟" تم کب سکول سے واپس لوٹے؟ "رجعت من المدرسة"، یا ٹھیٖک چھا؟ "بعد صلاة الظهر"، "بعد صلاة الظهر"، ٹھیٖک چھا؟ ظہر نماز کے بعد۔ ترٛیٚیِم، "أي سورة قرأت بعد صلاة الفجر؟" "أي سورة قرأت بعد صلاة الفجر؟" پَکھ سا، تابت، دِ سا جواب۔ "قرأت سورة الحاقة بعد صلاة الفجر"۔ ٹھیٖک چھُ۔ "قرأت سورة الحاقة بعد صلاة الفجر"۔ شاباش، ویری گُڈ۔ ژوٗرِم، "أي سورة حفظت هذا الأسبوع؟" اس ہفتے تم نے کون سا سورہ یاد کیا؟ پکو سرتاج۔ حفظت سورة وَن کُنہِ سوٗرُک ناو۔ سورة الأنعام۔ حفظ، شاباش۔ سورة الأنعام۔ سورة الأنعام۔ لۄکٹُے پہن ؤنۍ زِ، تیوٗت کتہِ گژھِ یاد؟ حفظت، ونو جلدی۔ سورة الأنعام۔ هذا الأسبوع۔ هذا الأسبوع۔ ٹھیٖک چھا؟ هذا الأسبوع۔ الأسبوع چھُنہ ظرف؟ چھُنہ ٹایم کران شو؟ ظرف چھُ آسان کِتھ پٲٹھۍ؟ یِتھ پٲٹھۍ اليوم، بعد، تحت چھُ آسان منصوب۔ تھووا یاد؟ ٹھیٖک چھُ۔ پوٗنٛژِم، "أبالماء البارد غسلت وجهك أم بالماء الحار؟" کیا تم نے اپنا چہرہ ٹھنڈے پانی سے دھویا یا گرم پانی سے؟ شاباش، عباس۔ غسلت وجهي۔ شاباش، غسلت وجهي۔ بالماء البارد۔ بالماء البارد۔ بالماء، میں نے ٹھنڈے پانی سے چہرہ دھویا۔ شاباش۔ شیٚیِم، من غسل قمیصک و مندیلک؟ پاک سا۔ کُس بنایہِ؟ زاہد، بناو۔ من غسل قمیصک و مندیلک؟ غسل قمیصك ومن نہ، نہ۔ غسلت امی۔ غسلت امی قمیصی و مندیلی۔ ٹھیٖک چھا؟ شاباش۔ یہِ ننیو تۄہہِ ایٚگزامس منٛز، تہِ ترِ فِکرِ۔ ژوٗرِم۔ ژوٗرِم، ٹھیٖک چھُ، ژوٗرِم ایٚگزرسایز چھُ وَنان، أنث الفاعل في كل من الجمل الآتية واضبط الضمير بالشكل۔ مونس چھُ بناوُن فاعل، فاعل چھُ بناوُن مونس۔ پتہٕ یُس ضمیٖر چھُ، تتھ چھُ تمی حساب دیُن اعراب، یا أسۍ وَنو تمی حساب چھِ تتھ زبر زیر ترٛاوٕنۍ۔ جیسے، أشربت الشاي يا حامد؟ اے حامد، کیا تم نے چائے پی؟ اتھ ونان مونس۔ أشربتِ، ہُتہِ اوس یہِ أشربتَ، ییٚتہِ گوٚو یہِ أشربتِ، ییٚلہِ یہِ مونس بنہِ۔ أشربتِ الشاي يا سعاد؟ اے سعاد، کیا تم نے چائے پی؟ گوٚو ہُتہِ اوس مذکر، یہِ بنوو اَسہِ ییٚتہِ مونس۔ امہِ پتہٕ چھُ دوٚیِم، أكتبت الدرس يا علي؟ اے علی، کیا تم نے سبق لکھا؟ شاباش، منصور، بنا سا۔ أكتبت الدرس يا فاطمة؟ Very good. أكتبت الدرس يا فاطمة؟ ترٛیٚیِم، أغسلت وجهك يا أخي؟ سرتاج۔ أغسلت وجهك؟ نہ۔ وجهك۔ وجهك۔ يا أختي۔ أغسلت وجهك يا أختي؟ شاباش۔ أي سورة حفظت يا بني؟ ٹھیٖک چھا؟ يا بني۔ اتھ یی لاسٹس يا بنتي، اے میری بیٹی۔ بنا سا پرویز۔ أي سورة حفظت؟ نہ، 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 سورة کپٲرۍ آو؟ سورة۔ تِن۔ تِن، سورة حفظت يا بنتي؟ يا بنتي۔ أي سورة حفظت يا بنتي؟ پوٗنٛژِم، أفهمت الدرس الجديد يا هاشم؟ بنا سا۔ أفهمت الدرس الجديد يا ليلى؟ يا ليلى، ویری گُڈ۔ شیٚیِم، أين ذهبت بعد الدرس يا أخي؟ نوید، بنا۔ أين ذهبت بعد الدرس يا بعد الدرس۔ بعد الدرس يا أختي؟ أين ذهبت بعد الدرس يا أختي؟ پوٗنٛژِم ایٚگزرسایز۔ اضبط الضمير بالشكل في كل من الأفعال الواردة في الجمل الآتية۔ یُس ضمیٖر اتھ منٛز آمٕژ چھِ، تتھ دِیِو ایپروپریٹ شکل۔ شکل میٖنٕز تتھ زبر لگیا، زیر لگیا، کیٛاہ پیش لگیا، سُہ وٕچھِو۔ پرٛٮ۪تھ کُنہِ جایہِ آسہِ لیکھِتھ یہِ یِتھ پٲٹھۍ۔ اتھ چھُ ونُن، اتھ کیٛاہ لگہِ؟ یُس لاسٹس ضمیٖر، ضمیٖر کُس چھُ اتھ؟ تا۔ تا چھُ اتھ منٛز ضمیٖر۔ اتھ کیٛاہ لگہِ؟ اتھ لگہِ تَ تہِ، ذهبتَ۔ اتھ لگہِ تِ تہِ، ذهبتِ۔ اتھ لگہِ ذهبتُ تہِ، اتھ لگہِ ذهبت۔ گوٚو ژور ہٮ۪کن اتھ لٔگِتھ۔ یہِ چھُ کینٛہہ تہِ، یہِ چھُ ذهبت، ذهبتَ، ذهبتِ، ذهبتُ۔ گوٚو یہِ کتھ سۭتۍ چھِ ذهبت؟ هي۔ هي ذهبت۔ ٹھیٖک چھا؟ ضمیٖرن سۭتۍ۔ هي ذهبت۔ شاباش۔ ذهبت۔ أنت۔ أنت ذهبت۔ ذهبتِ۔ أنتِ ذهبتِ۔ ذهبتُ۔ أنا۔ أنا ذهبتُ۔ یِتھَے پٲٹھۍ چھُ یہِ۔ یہِ چھُ کرُن اَتھ منٛز۔ وٕچھِو۔ أنا ڈیش ڈیش إلى المطار۔ أنا ذهبت إلى المطار۔ میں گیا ایئرپورٹ تک۔ المطار میٖنٕز ایئرپورٹ۔ شاباش۔ دوٚیِم، أڈیش ڈیش إلى الملعب يا يوسف؟ أذهبت۔ أذهبت إلى المطار؟ نہ۔ أذهبت إلى الملعب يا يوسف؟ اے یوسف، کیا تم پلے گراؤنڈ تک گئے؟ أختي ڈیش ڈیش إلى المستشفى۔ بنا سا ژٕ، شاباش۔ أختي ذهبت إلى المستشفى۔ غلط۔ أختي ذهبت، میری بہن، سُہ چھُنا سُہ، یہِ ما چھُ برونٛہہ کَنہِ؟ سُہ چھُ غایب۔ سمجھ آوا؟ أختي، میری بہن۔ أختي ذهبت، میری بہن چلی گئی۔ إلى المستشفى، ہاسپٹل تک۔ ژوٗرِم چھِ، ڈیش ڈیش إلى المكتبة يا فاطمة۔ أذهبت، یہِ چھُنہ برونٛٹھ کَنہِ وۄنۍ، يا فاطمة، مونث۔ أذهبت إلى المكتبة يا فاطمة؟ اَمہِ پتہٕ چھِ أتھۍ سۭتی بۄنہٕ کَنہِ ہاوان، ییٚکیٛاہ یِہوٚے لفظ، ذهبت۔ ذهبت، ٹھیٖک چھا؟ یہِ ہیٚکہِ ٲسِتھ کیٛاہ؟ ذهبت، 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 ذهبت۔ هو، هو یی نہٕ اَتھ منٛز کینٛہہ۔ هي، نہ، پتہٕ ؤنِو یورُک۔ هي ذهبت۔ هي ذهبت۔ سمجھ آوا؟ أنا ذهبت، أنت ذهبت، أنت ذهبت۔ تھووا یاد کِنہٕ نہ؟ شاباش۔ فاطمة۔ فاطمة ذهبت۔ فاطمة ذهبت۔ سمجھ آوا؟ ٹھیٖک چھُ۔ ایٚگزرسایز نمبر 7۔ تأمل المثالين الآتيين۔ دۄن یِنہٕ واجٮ۪ن مثالن پٮ۪ٹھ کٔرِو غور و فکر۔ گۄڈٕنیُک، أفهمت الدرس يا علي؟ یہِ چھُ سوال۔ أفهمت الدرس يا علي؟ اے علی، کیا تم نے سبق سمجھا؟ اگر اۭں آسہِ، تیٚلہِ وَنہِ سُہ، نعم فهمته۔ نعم فهمته، ہاں، میں نے اس کو سمجھا۔ وۄنۍ اگر آسہِ نہ، تیٚلہِ وَنہِ لا ما فهمته، نہیں، میں نے اس کو نہیں سمجھا۔ یہِ اوس سمپل انٹراگیٹو سینٹینس۔ وۄنۍ چھُ اَمہِ پتہٕ ہاوان یہِ انٹراگیٹو نیگیٹو سینٹینس۔ جیسے، أما فهمت الدرس يا علي؟ اے علی، کیا تم نے درس نہیں سمجھا؟ یہِ چھُ انٹراگیٹو نیگیٹو۔ اچھا، اتھ اگر یس ونُن آسہِ، اۭں ونُن آسہِ، تیٚلہِ چھُ ونُن بلى فهمته، بلى، کیوں نہیں، میں نے اس کو سمجھا۔ وۄنۍ اگر اتھ آسہِ ونُن نہ، مےٚ آو نہٕ سمجھ، تیٚلہِ چھُ گژھان امہِ خٲطرٕ استعمال نعم۔ سمجھ آوا؟ ییٚلہِ اتھ نہ ونُن آسہِ، تمہِ ساتہٕ گژھِ امہِ خٲطرٕ استعمال نعم۔ نعم ما فهمته۔ یہِ چھُ أمِس ونان، کیا تم نے سبق نہیں سمجھا؟ یہِ چھُ ونان، ہاں، میں نے نہیں سمجھا۔ یہِ چھُنہ الٹہٕ ونان، توے گژھِ یورٕ ہاں۔ سمجھ آوا؟ سمجھ آوا کِنہٕ نہ؟ انٹراگیٹو نیگیٹوس منٛز ییٚلہِ انکار آسہِ نا کرُن، تمہِ خٲطرٕ گژھِ نہٕ لا استعمال، لا بدلہٕ گژھِ اتتھ نعم استعمال۔ وۄنۍ اگر یس ونُن آسہِ اتھ، تیٚلہِ گژھِ تمہِ خٲطرٕ بلا استعمال۔ سمجھ آوا؟ لا چھنہٕ اتہِ گُنجٲیش کِہیٖنۍ، تِکیازِ لا چھُ آسان أمۍ اورے سوالسٕے منٛز تھوٚومُت۔ أما فهمت الدرس، کیا تم نے سبق نہیں سمجھا؟ سُہ ونٮ۪س، بلى، کیوں نہیں، فهمته، میں نے اس کو سمجھا۔ وۄنۍ اگر واپس ونٮ۪س، أما فهمت الدرس، کیا تم نے سبق نہیں سمجھا؟ یہِ دپٮ۪س، نعم، ہاں، ما فهمته، میں نے نہیں سمجھا۔ سمجھ آوا کِنہٕ نہ؟ گوٚو انٹراگیٹو نیگیٹوس ییٚلہِ کیٛاہ آسہِ کرُن؟ استفہام انکاری، انٹراگیٹو نیگیٹو۔ اتھ کیٛاہ چھِ کران أسۍ؟ اگر آنکارس منٛز جواب دیُن آسہِ، تیٚلہِ گژھِ استعمال بلا۔ وۄنۍ اگر اتھ نیگیٹوس منٛز جواب دیُن آسہِ، انکار کرُن آسہِ، تیٚلہِ گژھِ تمہِ خٲطرٕ نعم استعمال۔ یہِ توٚرا فکرِ؟ شاباش۔ ٲٹھِم ایٚگزرسایز۔ هات۔ اَتہِ کیٛاہ چھُ؟ راتھ پوٚر اَسہِ هاتي۔ چھا؟ سُہ یی مونثس وننہٕ۔ هات کٔمِس یی وننہٕ؟ مذکر۔ هات کیٛاہ گوٚو؟ لاو۔ ٹُو برٛنٛگ۔ ٹُو برٛنٛگ نہٕ کِہیٖنۍ، لاو، برٛنٛگ۔ فعلِ امر۔ هات أسئلة مناسبة للأجوبة الآتية۔ دَپان، یِنہٕ والٮ۪ن جوابن خٲطرٕ أنِو ایپروپریٹ سوال۔ یعنی وُنِس تام اوس آسان سوال، تَتھ اوس آسان دیُن جواب۔ وۄنۍ چھُ جواب دِتھ سوال چھُ یورٕ اَنُن۔ سمجھ آوا؟ یہِ چھُ یِہوٚے نیگیٹو، انٹراگیٹو نیگیٹو، یا سمپل انٹراگیٹو، یا کُنہِ ساتہٕ چھُ اَنُن انٹراگیٹو نیگیٹو۔ ڈیش ڈیش، نعم شربت، ہاں میں نے پیا۔ سوال کیٛاہ آسہِ تیٚلہِ؟ أشربت الشاي، أشربت الشاي؟ أمۍ دیُت جواب، نعم شربت۔ سُہ چھُ وَنان، نعم كتبت، ہاں میں نے لکھا۔ أمِس کیٛاہ وَنو سوال؟ أكتبت الدرس؟ کیا تم نے سبق لکھا؟ سُہ چھُ وَنان، بلى رأيته، کیوں نہیں، میں نے اس کو دیکھا۔ أما رأيت بلالا؟ أما رأيت، کیا تم نے بلال کو نہیں دیکھا؟ جواب کیٛاہ چھُ؟ بلى رأيته، کیوں نہیں، میں نے اس کو۔ اَمہِ پتہٕ چھُ بیٛاکھ، نعم ما قرأت هذا الكتاب في بلدي۔ أما قرأت هذا الكتاب في بلدك؟ أما قرأت هذا الكتاب في بلدك؟ کیا تم نے یہ کتاب اپنے شہر میں نہیں پڑھی ہے؟ سُہ چھُ وَنان، نعم، ہاں، ما قرأت هذا الكتاب في بلدي، میں نے یہ کتاب اپنے شہر میں یا اپنے ملک میں نہیں پڑھی۔ اَمہِ پتہٕ، بلى سمعت الأذان، کیوں نہیں، میں نے اذان سنی۔ أما سمعت الأذان؟ ٹھیٖک چھا؟ أما سمعت الأذان۔ یا وَنو، اگر مونث آسہِ وَنان، أما سمعت الأذان، سُہ دِیہِ یِہوٚے جواب، بلى سمعت الأذان۔ لا ما سمعت الأذان۔ أسمعت الأذان؟ کیا تم نے اذان سنی؟ لا ما سمعت الأذان، نہیں، میں نے اذان۔ اَمہِ پتہٕ چھِ، لا ما ضربت هذا الولد، نہیں، میں نے اس لڑکے کو نہیں مارا۔ سوال کیٛاہ آسہِ تیٚلہِ؟ أضربت هذا الولد؟ کیا تم نے اس لڑکے کو مارا؟ ٹھیٖک چھا؟ شاباش۔ نٔیِم ایٚگزرسایز۔ اقرأ الأمثلة ثم أجب عن الأسئلة الآتية مستعملا الضمائر۔ یِنہٕ والٮ۪ن سوالن کیٛاہ چھُ کرُن؟ گۄڈٕ چھِ یِم ایٚگزامپلز پرنہِ، تَمہِ پتہٕ چھُ سوالن دیُن جواب اور استعمال چھِ کرٕنۍ یِم ہی ضمائر۔ هو، هم، ها تہٕ هن۔ هو کتھ سۭتۍ لگان؟ واحد مذکر غائب۔ هم جمع مذکر غائب۔ ها واحد مونث غائب۔ هن جمع مونث غائب۔ شاباش۔ أرأيت حامدا؟ کیا تم نے حامد کو دیکھا؟ نعم رأيته۔ حامد سٕنٛدِ بدلہٕ کیٛاہ گوٚو استعمال؟ ضمیر استعمال، هو۔ نعم رأيته، ہاں میں نے اس کو دیکھا۔ دوٚیِم، أرأيت حامدا وهشاما وعليا؟ یہِ آیہِ نا جمع؟ اتھ یہِ تیٚلہِ نعم رأيتهم، ہاں میں نے ان کو۔ یہِ هم کٕہٕنٛدِ بدلہٕ آو؟ ہُمن ترٛٮ۪ن ہٕنٛدِ بدلہٕ۔ شاباش۔ أرأيت زينب؟ کیا تم نے زینب کو دیکھا؟ نعم رأيتها، ہاں میں نے اس کو دیکھا۔ ہا کٔمۍ سٕنٛدِ بدلہٕ گوٚو استعمال؟ زینب سٕنٛدِ بدلہٕ۔ أرأيت زينب وآمنة وسعاد؟ نعم رأيتهن، ہاں میں نے ان کو دیکھا۔ شاباش۔ اَمہِ پتہٕ چھُ، أرأيت الطلاب الجدد؟ دِ سا ژٕ اتھ سوالس جواب۔ أرأيت الطلاب الجدد؟ نعم رأيتهم۔ رأيتهم۔ یِہوٚے چھُ، ٹھیٖک چھا؟ نعم رأيتهم، ہاں میں نے ان کو۔ پَکھ سا نوید، أرأيت المديرة وأختها وبنتها؟ نعم رأيتهن۔ شاباش، نعم رأيتهن۔ اَمہِ پتہٕ، أرأيت المدرس؟ سرتاج۔ نعم رأيته۔ نعم رأيته۔ المدرس چھُ واحد، توے نعم رأيته۔ أين رأيت أختك مريم؟ عباس۔ أين رأيت أختك مريم؟ تم نے اپنی بہن مریم کو کہاں دیکھا؟ وَن، مےٚ وُچھ سُہ في البيت، گرِ۔ رأيتها في البيت۔ میں نے اس کو۔ أرأيت المدرسة؟ پَکھ سا، روف۔ کیٛاہ چھِ؟ أرأيت المدرسة؟ نعم رأيتها۔ ہا کتہِ چھِ؟ المدرس چھا مونث؟ یہِ چھُ آسان وارٕ وُچھُن توے۔ اَمہِ پتہٕ مےٚ ووٚن أمِس، مےٚ ووٚن واپس، یہِ چھُ تیٚلہِ نوٚو، یہِ چھُ غلط۔ پوٗنٛژِم چھِ، أرأيت سيارة، یہِ اوس أتھۍ دِوان جواب، ہاں، خطرناک۔ مگر اَتہِ گوٚو اُلٹہٕ۔ پَکھ، أرأيت سيارة المدير؟ کیا تم نے مدیر کی گاڑی کو دیکھا؟ نعم رأيتها۔ اَمہِ پتہٕ، أين رأيت الأطباء يا علي؟ نعم، رأيتهم. نہ، اَتہِ چھا نعم۔ اَتہِ چھُ وَنان، ژےٚ کَتہِ وُچھتھکھ تِم؟ ژٕ کیٛاہ وَنان نعم؟ وَن، تِم وُچھ مےٚ ہسپتالَس منٛز۔ رأيتهم في المستشفى. رأيتهم في المستشفى. متى رأيت المدير يا يونس يا زاهد؟ پَکو۔ رأيته بعد الصلاة. بیٚیہِ وَن۔ رأيته بعد الصلاة. رأيته بعد صلاة الظهر۔ ظہرِ نہٕ کینٛہہ۔ ظہرِ۔ ٲٹھِم۔ أرأيت آمنة وخديجة وبريرة؟ پَکھ سا۔ ٹھیٖک۔ نعم، رأيتهن۔ ہاں، میں نے ان سب کو دیکھا۔ دٔہِم ایٚگزرسایز۔ دٔہِم ایٚگزرسایز، اَتھ منٛز چھِ ہیٚچھناوان أظن۔ کیٛاہ؟ أظن۔ أظن، ہاں۔ سوال چھُ وَنان، اقرأ المثالين ثم اربط بين كل من الجملتين مستعملا أن واعلم أن۔ ٹھیٖک چھا؟ واعلم أن، أن من أخوات إن۔ دَپان زٕ مِثال پٔرِو، پَتہٕ دِیِو جُملَن پانہٕ ؤنۍ ربط، تِم جوڑِوُکھ تہٕ استعمال کٔرۍزیو أن اور یہِ تھٲیزیو ذہنَس منٛز، أن ہسا چھِ إنٕچ بیٚنہِ۔ یہِ گژھِ مبتدا خبرِ پٮ۪ٹھ دٲخِل، مبتداہَس بَنایہِ منصوٗب، خبرِ تھایہِ مرفوٗعٕے۔ ٹھیٖک چھا؟ وَنان سِمپل سینٹنس چھُ هو مريض۔ هو، تھاو سا نظر۔ هو مريض۔ یہِ چھِ مبتدا خبر، چھِنہ؟ هو مريض، وہ بیمار ہے۔ اگر وَنُن آسہِ بے شک وہ بیمار ہے، تیٚلہِ کیٛاہ وَنو؟ إنه، إن ییٚلہِ هوَس پٮ۪ٹھ دٲخل گژھِ، یہِ بَنہِ إنه مريض۔ کیٛاہ زَن؟ خبر إن چھُ آسان مرفوع۔ ہُہ کیٛاہ آو نا؟ منصوٗب بَنیو نا ہُہ۔ إنه مريض، بے شک وہ بیمار۔ اچھا، وۄنۍ چھُ وَنُن، مجھے لگتا ہے کہ وہ بیمار ہے۔ مجھے لگتا ہے کہ وہ، تیٚلہِ چھُنا مجھے لگتا ہے گۄڈٕ اَنُن، I think۔ تَتھ چھِ وَنان عربی پٲٹھۍ أظن۔ أظن۔ فی الحال چھِ اَتھ ٹرانسلیشنٕے یٲژ تھاوٕنۍ یاد۔ یہِ چھُ اَسہِ اِنشاء اللہ برونٛٹھ کُن ڈِٹیلڈ پَرُن۔ أظن، I think۔ ییٚلہِ أظن آو، اَمہِ پَتہٕ آو یہِ منٛز باگ، تیٚلہِ یی نہٕ وۄنۍ یہِ إن، تیٚلہِ کیٛاہ بَنہِ؟ أن۔ اگر أسۍ اوٚتام اوس یہِ سٹارٹَس، تَوَے اوس یہِ إن۔ وۄنۍ ما آو یہِ سٹارٹَس؟ وۄنۍ کیٛاہ آو سٹارٹَس؟ أظن۔ گوٚو، تیٚلہِ چھَنہٕ منٛز باگ یِوان إن، اَتھ کیٛاہ بَنہِ تیٚلہِ؟ أن۔ کیٛاہ وَنو؟ أظن أنه مريض۔ I think he is sick. مجھے لگتا ہے کہ وہ بیمار ہے۔ چھا سہل؟ گوٚو مبتدا خبرِ پٮ۪ٹھ چھِ یہِ دٲخل گژھان۔ سمجھ آوا؟ هذا قلم۔ هذا قلم۔ شاباش۔ أظن أن هذا قلم۔ أظن أن هذا، مجھے لگتا ہے کہ یہ قلم ہے۔ سمجھ آوا؟ هو يوسف، وہ یوسف ہے۔ پتہٕ چھِنہ وَنان کُنہِ ساتہٕ، مےٚ چھُ باسان ہُہ چھُ یوسف۔ ہاں، تَتھ کیٛاہ وَنو؟ أظن أنه يوسف۔ سمجھ آوا؟ مجھے لگتا ہے کہ تم حامد کے بھائی ہو۔ أظن أنك، تم۔ أظن أنك أخو حامد۔ سمجھ آوا؟ أظن أنك أخو حامد، مجھے لگتا ہے کہ تم حامد کے بھائی ہو۔ سمجھ آوا؟ استعمال تگیو وۄنۍ کرُن أظن، وٕچھِو کِتھ پٲٹھۍ چھُ۔ المدرس ما جاء۔ المدرس ما جاء۔ استاد نہیں آیا۔ جاء، وہ آیا، ما جاء، وہ نہیں آیا۔ اتھ چھُ أمۍ بنوومُت، أظن أن المدرس ما جاء۔ مجھے لگتا ہے کہ استاد نہیں آیا۔ گۄڈٕنیُک چھُ، أنت طبيب، أنت، بناو سا۔ أنت طبيب۔ أظن أنك طبيب. شاباش۔ أظن أنك طبيب۔ هو من اليابان۔ پکو۔ نوید، او ژھۄپ۔ هو من اليابان۔ شاباش۔ أظن۔ کر أن دٲخل۔ أظن أن من اليابان۔ أن کیٛاہ، من اليابان کیٛاہ گوٚو؟ یہِ چھُنہ أن ییٚلہِ دٲخل گژھِ ہُوَس پٮ۪ٹھ، سُہ کیٛاہ بنہِ؟ أن هو۔ أظن أنه من اليابان. أظن أنه من اليابان۔ هي مريضة۔ پکو روف۔ هي مريضة۔ أظن أنها مريضة. أظن أنها مريضة۔ هم طلاب۔ زاہد۔ أظن چھنہٕ۔ أظن أنهم طلاب. أظن أنهم طلاب۔ أنت جوعى۔ پرویز۔ أظن۔ أظن چھنہٕ۔ تُہۍ کیٛازِ أظن ونان؟ أظن أنك۔ إن چھنہٕ۔ أنك جوعى۔ ژٕ ٲسۍ زِ بیٚہوان گرِ، أتی ٲسۍ ژےٚ تران پوٗرٕ فِکرِ دٔلیٖل کیٛاہ چھِ۔ أظن أنك جوعى۔ المكتبة مفتوحة۔ عباس۔ أظن أن المكتبة مفتوحة. شاباش۔ أظن أن المكتبة مفتوحة، مفتوحة۔ القهوة باردة۔ منصور۔ أظن أن القهوة باردة. أظن أن القهوة باردة۔ مجھے لگتا ہے کہ قہوہ ٹھنڈا ہے۔ محمد ذهب إلى مكة۔ سرتاج۔ أظن أن محمدا۔ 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 أشهد أن محمدا۔ تتھ چھنا؟ یِتھے پٲٹھۍ چھُ۔ اتھ چھِ، أظن۔ أن محمدا ذهب إلى المكة. سیوٚد پر۔ إلى کتہِ چھی؟ تتھ نہ شیٖن الف لام۔ إلى مكة۔ تا چھُ تپٲری، دپان تا کپٲرۍ آو؟ یہِ چھُ حرفِ جر، بُتھِ چھُ نا غیر منصرف تہِ۔ آ۔ تھوٚو یاد؟ آ۔ چھُ آسان سٲری، یہِ چھُ عربی، یہِ چھَنہٕ، اَتھ چھا حرفِ جر؟ یہِ چھا یُتُے سہل؟ اَتھ چھِ تمام 99 پوینٹ۔ ولو، بِہِو یَتَتھ ژٕ، وَلہ۔ Come here. You. آ جاؤ یہاں پہ۔ ژٕ چھُکھ اَتھ کَتھ کران۔ محمد ذهب إلى مكة۔ اچھا، یہِ ووٚن اَسہِ۔ یہِ تہِ ووٚن اَسہِ۔ اچھا، اَمہِ پتہٕ چھِ فاطمة في المكتبة۔ أظن أن فاطمة في المكتبة۔ أنتم مدرسون۔ أظن أنكم مدرسون۔ مجھے لگتا ہے کہ تم استاد ہو، جمع۔ کٔہِم، اساتذہ، ٹھیٖک۔ اچھا، تھٲیتو وۄنۍ نظر۔ اقرأ ما یلی، جو کچھ آ رہا ہے اس کو پڑھو۔ تَلہٕ سا پٔرِو۔ 11 طالبةً، گِنتی آیہِ واپس۔ اَسہِ چھِ پٔرمٕژ 11 پٮ۪ٹھ 20 تامَتھ۔ تَتھ منٛز چھِ اَکھ کیس 11 تہٕ 12۔ اَتھ چھِ وَنان العدد المرکب۔ العدد المرکب، یِم چھِ دۄن پارٹن ہٕنٛدۍ آسان بَنیمٕتۍ۔ 11س تہٕ 12س منٛز چھِ آسان دۄنوَے پارٹ معدوٗد مُطٲبِق۔ اگر معدوٗد مُذکر آسہِ، تیٚلہِ آسَن دۄنوَے پارٹ مُذکر۔ اگر معدوٗد مونث آسہِ، تیٚلہِ آسَن دۄنوَے پارٹ مونث۔ مُذکرٕچ مِثال، 11 طالباً۔ مونثٕچ مِثال، 11 طالبةً۔ سُے چھُ یَتَتھ۔ 11 طالبةً۔ معدوٗد چھُ مونث، 11س منٛز دۄنوَے پارٹ مونث۔ بٔہِم، 12 طالبةً، اثنتا تہِ مونث، عشرة تہِ مونث، طالبةً تہِ مونث۔ یہِ گوٚو 11 تہٕ 12۔ اَمہِ پتہٕ گوٚو 12 پٮ۪ٹھ 19س تام۔ گۄڈٕنیُک پارٹ آسہِ، سُہ آسہِ معدوٗدس اپوزِٹ، دوٚیِم پارٹ آسہِ معدوٗدس موٲفِق۔ جیسے 13 طالبةً، ثلاثة طالبةً اپوزِٹ، گۄڈٕنیُک پارٹ اَتھ اپوزِٹ، عشرة طالبةً دوٚیِم پارٹ اکارڈنگ ٹُو that. 14ہِم چھُ اَپارِ۔ 14 طالبةً، 15 طالبةً، 16 طالبةً، 17 طالبةً، 18 طالبةً، 19 طالبةً۔ پتہٕ ییٚلہِ 20س پٮ۪ٹھ یِوان چھِ آسان ہیوٗے۔ 20 طالباً، 20 طالبةً۔ ہیوٗے آسان۔ ہاں؟ تَگہِ 1 پٮ۪ٹھ 20س تام کٲنٛسہِ گِنتی کَرٕنۍ؟ کٔمِس تَگہِ؟ معدوٗد گوٚو تۄہہِ طالبٕے۔ کٔمِس تَگہِ؟ تھٲیِو نظر۔ طالب واحد، طالبان اثنان، ثلاثة طلاب، أربعة طلاب، خمسة طلاب، ستة طلاب، سبعة طلاب، ثمانية طلاب، تسعة طلاب، 10 طلاب۔ مۄکلیو؟ کاہ۔ 11 طالباً، 12 طالبةً، 13 طالباً۔ ٹھیٖک چھا؟ 14 طالباً، 15 طالبةً، طالباً۔ 16 طالباً، 17 طالباً، 18 طالباً، 19 طالباً، 20۔ وۄنۍ کوٗتاہ سہل اوس؟ تۄہہِ تَگِوا؟ صُبحَس وٕچھو نا بہٕ۔ پٔکِو جناب، 12ہِم ایٚگزرسایز۔ اقرأ ما یلی، جو کچھ آ رہا ہے اس کو پڑھو۔ ثم اکتبہ، پھر اس کو لکھو۔ مع کتابة الارقام الواردة فیہ بالحروف، یُس تَتھ منٛز رقم ڈِجِٹ آمُت چھُ، سُہ چھُ حروٗفن منٛز لیکھُن۔ سُہ آسہِ تَتہِ لیکھِتھ ڈِجِٹن منٛز، 12، 13، 14، سُہ چھُ لیکھُن حروٗفن منٛز۔ اگر 14 آسہِ لیکھِتھ، تیٚلہِ چھُ لیکھُن 14 یا 14۔ گۄڈٕنیُک، کم سنک؟ تھاو سا نظر۔ کم گوٚو کتنا؟ کم کیٛاہ گوٚو؟ سنک۔ سنُن گوٚو ایج، یہِ چھُ مےٚ تۄہہِ ووٚنمُت، ہاں؟ کم سنک، what is your age? سوال۔ جواب کیٛاہ چھُ؟ سنی۔ پتہٕ کیٛاہ چھُ اَتہِ لیکھِتھ؟ 12 پٲٹھۍ کیٛاہ چھُ لیکھِتھ؟ 19۔ 19۔ تَمہِ پتہٕ کیٛاہ چھُ لاسٹس؟ سنةً۔ سنةً گوٚو سال۔ یَتھ کیٛاہ پَرو؟ سنی 19 سنةً۔ یِم زٕ گژھن ہِوی آسٕنۍ۔ عشرة سنةً۔ مونس، مونس۔ ہُہ گژھِ آسُن مذکر، اَتھ اپوزِٹ۔ تَوَے ووٚن اَسہِ 19 سنةً۔ سمجھ آوا؟ یِتھَے پٲٹھۍ چھِ باقٕے تہِ۔ قرأنا، ہم نے پڑھا، 14 صفحةً۔ صفحةً چھُ مونس۔ تَوَے پوٚر اَسہِ 14 صفحةً۔ اَسہِ ہسا پٔرۍ 14 پیجز۔ من هذا الكتاب، اس کتاب سے۔ ترٛیٚیِم، فی هذه الحافلة، اے کیٛاہ چھُ اَتَتھ؟ 18 راکباً۔ چھُنا مذکر؟ تَوَے ووٚن اَسہِ 18 راکباً و 15 راکبةً۔ اَتھ آیہِ مذکر تہِ مونس تہِ۔ اَتھ پیوٚو واریاہ خیال تھاوُن۔ سمجھ آوا؟ یہِ پٔرِو بیٚیہِ اَکہِ لَٹہِ۔ فی هذه الحافلة 18 راکباً و خمسة، نہ، و 15 راکبةً۔ شاباش۔ ژوٗرِم، هذا فندق صغير، یہ چھوٹا ہوٹل ہے۔ هذا فندق صغير۔ ژھاپ نوید وَنہِ، what is فندق صغير؟ وَنو یہِ کیٛاہ چھُ اَتھ منٛز؟ مضاف، مضاف الیہ۔ Very good. اَن سا ہورٕ مال، ترٛاو سا أمِس نٲلۍ۔ فندق صغير۔ وَنو زاہد کیٛاہ چھُ؟ العدم کیٛاہ؟ العدد المرکب۔ یہِ چھُ موصوف صفت۔ فندق صغير، لۄکُٹ ہوٹل، یہِ کَتہِ چھُ؟ پٮ۪ٹھ وَنان یہِ تجویٖد پٔرِتھ آمُت، العدد المرکب۔ نہ، اَمہِ سایڈٕ اوس نہٕ، بہٕ اوسُس نا یورٕ وَنان، فندق۔ 12ہَس کُن اوس نہٕ سَنُن، یہِ اوس 13ہَس کُن سَنُن۔ هذا فندق صغير۔ فندق صغير کیٛاہ چھُ؟ موصوف صفت، چھوٹا ہوٹل۔ معنی چھُ اورَے وَنان بہٕ کیٛاہ چھُس۔ هذا فندق صغير، گوٚو یہ ایک چھوٹا ہوٹل ہے۔ اَمہِ پتہٕ فيه، فيه 12 غرفة فقط۔ یہِ چھُنہ 12، اَتھ منٛز یِن سٲری مونث۔ ہُہ چھُنہ مونث، سٲری یِن۔ اثنتا مونث، عشرة مونث، غرفة مونث۔ فقط، ہاں؟ پوٗنٛژِم۔ عثمان له، عثمان کے۔ 11 ابنا، عثمان کے 11 بیٹے ہیں۔ عثمان له 11 ابنا و12 بنتا، اور 12 بیٹیاں ہیں۔ تَتھ یِن ترٛٮ۪نوَے مونث، چھُنہ؟ شاباش، دۄنوَے مونث۔ أنا حفظت، میں نے حفظ کیا۔ 13 سورة، 13 چیپٹرز، 13 سوراز، 13 سوٗر کٔرۍ مےٚ یاد۔ سٔتِم، في هذا المستشفى، اس ہسپتال میں کیا؟ 19 طبيبا، 19 طبيبا و17 طبيبة، و17 طبيبة۔ چھا ٹھیٖک؟ ٲٹھِم، قرأنا اليوم، ہم نے آج پڑھا، 18 كلمة جديدة۔ كلمة جديدة کیٛاہ چھُ؟ موصوف صفت۔ بیٚیہِ چھُ یہِ معدوٗد۔ یہِ چھُنہ گٔنٛزراونہٕ یِوان؟ آ، یَتھ پٮ۪ٹھ عدد دٲخل گژھِ، سُہ کیٛاہ چھُ؟ معدوٗد۔ بیٚیہِ چھُ یہِ موصوف صفت تہِ۔ پٔکِو سا اَمہِ پتہٕ۔ نٔیِم چھا؟ هذا القلم ب14 روبية۔ ب حرف جر۔ 14 روبية۔ تھٲیِو سا نظر۔ اگر با حرف جر گوٚو دٲخل، اَتھ کیٛازِ آیہِ نہٕ زیٖر؟ تھٲیزیو یاد۔ یُس یہِ العدد المرکب آسان چھُ، فرام 11 ٹو 19، یِم دۄنوَے چھِ آسان مبنی علی الفتح، آلویز آسہِ اَتھ زبر، اگر خبر کیٛاہ تہِ گژھِ۔ ژھٕنِو ب ژٔٹِتھ، یہِ چھُ توتہِ 14۔ اگر ہُتھ پٲٹھۍ وَنو 14، تِم تہِ، چاہے مذکر وٲلۍ ٲسۍتن، چاہے مونث وٲلۍ ٲسۍتن۔ فرام 11 ٹو 19، یُس یہِ العدد المرکب یَتھ اَسہِ ناو تھوٚومُت چھُ، یِم چھِ آسان آلویز مبنی علی الفتح۔ اگر خبر کیٛاہ تہِ یِمن پٮ۪ٹھ دٲخل گژھِ، یِم کرن نہٕ پنُن اعراب چینج، یِم چھِ مبنی آسان علی الفتح۔ دۄنوَے پارٹ۔ سمجھ آوا؟ توے ووٚن ب14۔ اگر یورٕ آسہِ ہے مثال کے طور پر مذکر، تیٚلہِ وَنہو 14 طالبا۔ تِم تہِ۔ تھوو یاد؟ کیٛاہ؟ اَمِکۍ دۄنوَے پارٹ کیٛاہ چھِ آسان؟ مبنی علی الفتح۔ اَتھ چھِ آسان فتح۔ سمجھ آوا؟ شاباش، پٔکِو۔ تیٚلہِ کیٛاہ وَنو؟ هذا القلم، تی اوسا؟ هذا القلم ب14 روبية۔ یُس ہسا یہِ قلم چھُ، یہِ ہسا چھُ کۭتِس؟ 14 رُپیٖز۔ في هذه العمارة۔ عمارة لفظ چھُنہ سہل؟ عمارة۔ گوٚو اردو وٲلۍ چھِ لیکھان یِتھ پٲٹھۍ۔ لمبی تا۔ بِلڈِنٛگ۔ تھووا یاد؟ کیٛاہ وَنان اَتھ؟ بِلڈِنٛگ۔ بِلڈِنٛگ کیٛاہ گوٚو؟ بِلڈِنٛگ۔ وَنان اگر سُہ بَنیمٕژ آسان، تَتھ کیٛازِ توتہِ وَنان بِلڈِنٛگ؟ وَنو کیٛازِ؟ آ، ما چھے پَتہ، تھاو۔ پَکھ سا اَمہِ پَتہٕ۔ فی هذه العمارة، اس عمارت میں، in this building، 16 شقة۔ شقة کیٛاہ گوٚو؟ شقة، شقة، ایپارٹمنٹس یا سٹوریز، پوہر۔ کٲشِر پٲٹھۍ کیٛاہ چھِ اَتھ وَنان؟ اُردو پٲٹھۍ کیٛاہ وَنان تَتھ؟ مالا۔ منزل تہِ وَنان، مالا تہِ وَنان۔ یہ تین مالے کی بلڈنگ، سُہ چھِ وَنان ہِندی وٲلۍ شاید۔ چھا کِنہٕ نہ؟ شقة چھِ اَتھ وَنان عربی پٲٹھۍ۔ فلور، شاباش۔ تھووا یاد؟ گوٚو یہِ بِلڈِنٛگ چھِ کٔژ پوہر؟ 16۔ 16 پوہر۔ کٔژ؟ آ، اسلام آبادٕکۍ وَنان 16۔ 16 پوہر۔ پَکھ سا، کٔہِم۔ فی هذا الفصل 20 طالبة۔ سمجھ آوا؟ اس کلاس میں 20 فیمیل اسٹوڈنٹس ہیں۔ Got it? Now, 13 exercise. Exercise number 13. اكتب الأعداد، لیکھِو سا نمبرز، من 11 إلى 20، from 11 to 20. واجعل كل من الكلمات الآتية تمييزا لها، یِم بنٲیِو تَتھ تمیٖز۔ اَسہِ چھُ ووٚنمُت کہِ یُس 11 پٮ۪ٹھ 20 تامَتھ آسان چھُنہ معدوٗد، سُہ چھُ آسان on the pattern of تمیٖز۔ یہِ بنٲیِو تَتھ تمیٖز۔ تمیٖز یعنی یہِ بنٲیِو تَتھ معدوٗد۔ ییٚلہِ معدوٗد یی، یہِ کَتھ پیٹرنَس پٮ۪ٹھ یی؟ تمیٖز کِس پیٹرنَس پٮ۪ٹھ۔ کَتھ پیٹرنَس پٮ۪ٹھ؟ 3 پٮ۪ٹھ 10 تام مضاف الیہ چہِ پیٹرنَس پٮ۪ٹھ، 1 پٮ۪ٹھ 2 تام موصوٗف کِس پیٹرنَس پٮ۪ٹھ۔ سمجھ آوا؟ گوٚو تھووا یاد؟ آ۔ كتاب، 11 كتابا، 12 كتابا، 13 كتابا، 14 كتابا۔ یِتھَے پٲٹھۍ۔ پَتہٕ چھِ طالبة، پَتہٕ چھِ دقيقة، دقيقة means minutes یا مِنٹ۔ سمجھ آوا؟ شاباش۔ يوم، اَتھ کیٛاہ بَنہِ؟ يوما، ڈے۔ سيارة، سيارة۔ رجل، رجلا۔ سنة، سنة، یِیر۔ قرية، گاؤں۔ قرية means village، گاؤں۔ طالب، طالبا۔ یہِ بَنہِ نا یعنی معدوٗد، تہٕ مگر آسہِ on the pattern of تمیٖز۔ واحد، نکرہ اینڈ منصوٗب۔ پٔکِو حظ اَمہِ پَتہٕ 14، ایٚگزرسایز نمبر 14۔ اقرأ المثال ثم املأ الفراغ فيما يلي على غراره۔ غرار میٖنٕز گوٚو پیٹرن۔ پَتہٕ بَنٲیِو باقٕے أتھۍ پیٹرنَس پٮ۪ٹھ۔ غرار میٖنٕز پیٹرن۔ آ، یہِ چھِ اَصٕل ایٚگزرسایز، یہِ چھِ ہیٚچھِنۍ۔ یہِ کَرو أسۍ بورڈَس پٮ۪ٹھ ڈِسکس۔ تھٲیِو حظ نظر۔ اَسہِ چھِ کینٛہہ لفظ پٔرمٕتۍ، چھِنہ؟ جیسے اَسہِ چھُ پوٚرمُت جوآنُ۔ کیٛاہ گوٚو؟ بھوکھا۔ جوآ۔ شاباش۔ ؤنۍ تو یہِ کَتھ پیٹرنَس پٮ۪ٹھ چھِ؟ اَتھ کیٛاہ وزن چھِ؟ اَتھ چھِ وزن فعلانُ۔ جوآنُ۔ گوٚو جوآنُ یُس چھُنہ، یہِ کَتھ پیٹرنَس پٮ۪ٹھ چھِ؟ فعلانُ۔ اَتھ چھِ پَنٕنۍ خصوٗصیت أکیٛاہ اَتھ پیٹرنَس۔ یِم یِم پیٹرن پٮ۪ٹھ آسان چھِ، اَتھ پَنٕنۍ خصوٗصیت۔ بہرحال سُہ کَرو نہٕ ڈِسکس کِہیٖنۍ۔ سُہ آسہِ مےٚ شاید تۄہہِ ووٚنمُت تہِ۔ اَتھ منٛز چھِ آسان مُبالغہ۔ مُبالغہ معنی گوٚو واریاہ زیادٕ۔ سمجھ آوا؟ یُس تہِ on the pattern of what? فعلانُ۔ یُس اَتھ وزنَس پٮ۪ٹھ لفظ آسہِ نا، تَتھ منٛز آسہِ واریاہ زیادٕ معنی بٔرِتھ۔ ٹھیٖک چھا؟ جیسے جوآنُ۔ ٹھیٖک چھا؟ اصلی چھِ أمِس خٲطرٕ گژھان، یُس ہنگری چھِ آسان، تٔمۍ سٕنٛدِ خٲطرٕ چھِ اصلی گژھان بدل لفظ استعمال۔ جائع۔ گوٚو بھوکا۔ تٔمۍ سٕنٛدِ خٲطرٕ اصلی یہِ لفظ گژھان استعمال۔ أنا جائع۔ I am hungry. مگر وۄنۍ اگر یہِ انون on the pattern of فعلان، جائع، اتھ کیٛاہ بنہِ تیٚلہِ؟ جوعان۔ گوٚو اتھ منٛز آو مبالغہ لبنہٕ، یعنی واریاہ بۄچھِ ہوٚت۔ ییٚمِس کٲشِر پٲٹھۍ وَنان، تٔمِس آسہِ أچھَن گاش سۄتیومُت۔ ہاں، بۄچھِ سۭتۍ۔ سُے گوٚو جوعان۔ چھا ٹھیٖک؟ ناو، وۄنۍ اگر اَمیُک آسہِ اَنُن مؤنث، کیٛاہ آسہِ اَنُن؟ مؤنث۔ سُہ چھُ یِوان on the pattern of فعلا۔ تھووا یاد؟ فعلان، اَمیُک مؤنث کَتھ پیٹرنَس پٮ۪ٹھ یِوان؟ فعلا۔ جوعان، اَتھ کیٛاہ بَنہِ تیٚلہِ؟ جوعا۔ تھووا یاد؟ فعلان، اَمیُک یُس مؤنث یی، سُہ کَتھ وزنَس پٮ۪ٹھ یِوان؟ فعلا۔ جوعان، جوعا۔ یِتھَے پٲٹھۍ چھِ اَمیُک یُس جناب یِوان چھِ جمع، اَمیُک یُس کیٛاہ چھُ یِوان؟ سُہ چھُ یِوان on the pattern of فعالٌ۔ کیٛاہ چھُ یِوان؟ فعالٌ۔ وۄنۍ نِمو یِہوٚے جوعان، اَتھ یُس جمع بَنہِ، سُہ بَنہِ جیاعٌ۔ فعالٌ، جیاعٌ۔ جیاعٌ گوٚو بھوکے۔ اَمیُک جمع۔ یہِ چھُ یَتھ تہِ جمع۔ آ، سیم۔ مذکر مؤنثس چھُ اَتھ یِوان سیم جمع۔ سمجھ آوا؟ ہا لگس۔ شاباش۔ دَپان اَتھ اوس جیٖم پتہٕ واو، اَتھ کیٛازِ بنیو جواعٌ؟ جواعٌ۔ اصلی اوس ای۔ اصلی اوس، مگر اَتھ کیٛاہ بنیو؟ جیا۔ تَتھ چھُ وجہ کہِ ییٚلہِ کسرا آیہِ نا، کسرا چھُ پانس پتہٕ منٛگان یا۔ تھووا یاد؟ ییٚلہِ کیٛاہ آو؟ یائے متکلم۔ پانس برونٛہہ منٛگان؟ تٔمۍ چھُ گۄڈے تھوٚومُت روٗل ؤنِتھ۔ ییٚلہِ تہِ بہٕ یِمو، یا مےٚ ہسا گژھِ آسٕنۍ برونٛٹھ زیٖر۔ لہذا روٗل چھُ تی۔ سمجھ آوا؟ ییٚلہِ اَسہِ اَتھ کسرا دِژ نا، ییٚمہِ کسرا کہِ وجہ سۭتۍ گوٚو واو کنورٹ کَتھ منٛز؟ ییٚلہِ أسۍ الفعل المعتل پَرو، ٹھیٖک چھا؟ تَمہِ ساتہٕ گژھِ یہِ روٗل اَسہِ زیادٕ کلیئر۔ تَمہِ ساتہٕ چھِ آسان حروٗفن پانہٕ ؤنۍ، یِمن چھِ رِلیشن آسان۔ واوس چھِ رِلیشن پیشس سۭتۍ۔ تھووا یاد؟ واو ساکن یُس چھُ نا، یہِ چھُ کتھ سۭتۍ؟ أمۍ چھُ ووٚنمُت مےٚ برونٛہہ کنہِ گژھِ آسُن پیش۔ سمجھ آوا؟ یِتھے پٲٹھۍ یا ساکن یُس چھُ نا، أمۍ چھُ ووٚنمُت جناب محترم مےٚ برونٛہہ کنہِ گژھِ آسٕنۍ زیٖر۔ واو ساکنہٕ برونٛٹھ آسہِ نہٕ زٕہٕنۍ تہِ زیٖر۔ واو ساکنہٕ برونٛٹھ آسہِ نہٕ زٕہٕنۍ تہِ زیٖر، نیور ایور۔ یا ساکنہٕ برونٛٹھ آسہِ نہٕ زٕہٕنۍ تہِ پیش، نیور ایور۔ البتہ اگر یِمن دۄن برونٛہہ کنہِ زبر آسہِ، they are happy with that۔ ٹھیٖک چھُ۔ یا ساکنہٕ برونٛہہ ہیٚکہِ ٲسِتھ زبر، یہِ چھُ ٹھیٖک۔ واو ساکنہٕ برونٛہہ ٲسِتھ زبر، یہِ تہِ چھِ۔ مگر اگر یتھ یہِ دٔلیٖل گٔے نا، یہِ الٹہٕ چھِنہٕ یِم مانان۔ توے یُتھُے فعالُن اوس نا پیٹرن، تتھ ٲس گۄڈٕنیتھٕے کیٛاہ؟ کسرا۔ ہورٕ کیٛاہ اوس ہورٕ؟ واو۔ یہِ مانہِ نہٕ یُن اتھ سۭتۍ۔ گوٚو لہذا پیوٚو یہِ تتھ چینج کرُن۔ واو چھُ گژھان بعض اوقات چینج کتھ منٛز؟ یاس منٛز۔ یِتھے پٲٹھۍ گژھِ یا تمہِ ساتہٕ چینج واوس منٛز، ییٚلہِ تمہِ برونٛٹھ آسہِ پیش۔ سمجھ آوا؟ یہِ تھٲیزیو تُہۍ روٗل یاد۔ اصلی چھُ یہِ روٗل اَسہِ ڈِسکس کر کرُن؟ اتھ روٗلس چھِ أسۍ ونان التعلیل۔ کیٛاہ چھِ ونان؟ تعلیل۔ یہِ چھُ بڑٕ خطرناک روٗل یِوان ماننہٕ۔ تہٕ یہِ چھُ ساینٹِفک روٗل۔ کیٛاہ چھُ؟ آ، یہِ تھٲیزیو تُہۍ یاد، یہِ چھُ ساینٹِفک روٗل۔ گوٚو اصلی اوس نا یہِ جواعُن، جو، ہوٚتہِ پٮ۪ٹھٕے ووت اَسہِ واو ساکنہِ برونٛٹھ زبر۔ It is happy with this. اتھ سۭتۍ چھِ یہِ خۄش۔ یَتھ تہِ کیٛاہ؟ زبر۔ ٹھیٖک چھُ۔ اصلی گژھِ یہِ آسُن پیش، مگر اگر زبر تہِ وۄنۍ آسہِ، چلہِ۔ مگر یَتَتھ کیٛاہ آیَس وۄنۍ؟ تیٚلہِ یی نہٕ واو، تیٚلہِ گژھِ یہِ کَتھ منٛز کنورٹ؟ یاس منٛز۔ سمجھ آوا؟ شاباش، پٔکِو حظ۔ اَمہِ پتہٕ جلدی جلدی۔ اَمہِ پتہٕ نِمو بہٕ بیٛاکھ لفظ۔ عطشانُ۔ عطشانُ۔ مَناسا مونس on the pattern of فعلا۔ عطشا۔ عطشا۔ فعال عطاش۔ سمجھ آوا؟ فعال عطاش۔ It is a plural of عطشان۔ بیٚیہِ چھِ یَتھ یِوان تنویٖن تہِ۔ ہورٕ چھُنہٕ تنویٖن ہوٚتَتھ، یہِ چھُ ممنوع من الصرف۔ یورٕ چھُنہٕ تِم ممنوع من الصرف۔ گوٚو عطاشن۔ کیٛاہ گوٚو؟ پیاسے۔ عطشان پیاسا، عطشا پیاسی، عطاشن پیاسے۔ اَمہِ پتہٕ چھُ بیٛاکھ لفظ شبعان۔ کیٛاہ چھُ؟ شبعان۔ یہِ چھُنہٕ تۄہہِ پوٚرمُت کینٛہہ۔ ما؟ شاباش۔ شبعان، it is the opposite of جوعان۔ جوعان گوٚو بۄچھِ ہوٚت، شبعان گوٚو ییٚمِس یٔڈ آسہِ فُل۔ أمِس چھِ اِنگلِش پٲٹھۍ وَنان فُل۔ تھوو یاد؟ جوعان۔ اُردو پٲٹھۍ چھِ أمِس وَنان شِکم سیر۔ شِکم سیر۔ یعنی ییٚمِس یٔڈ آسہِ بٔرِتھ۔ سمجھ آوا کِنہٕ نہ؟ سُہ گوٚو الگ، ملآن گوٚو ہُہ، تَتھ منٛز ہیٚکہِ کینٛہہ تہِ ٲسِتھ۔ ییٚمِس یٔڈ آسہِ فُل، مےٚ ووٚن نہٕ پیالہٕ فُل، تَتھ ہیٚکہِ پیالہٕ ٲسِتھ، کینٛہہ تہِ ٲسِتھ، سُہ گوٚو ملآن الگ۔ شبعان گوٚو ییٚمِس فُل آسہِ یٔڈ۔ اُردو وٲلۍ وَنان أمِس شِکم سیر۔ چھِنہ وَنان، "میں کھا کے سیر ہو گیا"؟ سُے چھُ یہِ۔ گوٚو تٔمِس چھِ وَنان جناب شبعان۔ اَتھ کیٛاہ بَنہِ تیٚلہِ مونث؟ شبعا۔ شبعا۔ شاباش۔ فعال۔ شباء۔ وٕچھ تُہۍ پانے بناوان۔ صرف تھاوُن پیٹرن یاد۔ شباء۔ اَمہِ پتہٕ چھُ بیٛاکھ غضبان۔ ٹھیٖک چھا؟ غضبان۔ غضبان۔ اینگری۔ مگر یِمن منٛز سارنٕے منٛز ہُہ مُبالغہ، واریاہ زیادٕ شرارت۔ ٹھیٖک چھا؟ أمِس چھِ وَنان اُردو پٲٹھۍ آگ ببولا ہونا۔ تھوٚو یاد؟ کیٛاہ؟ آگ ببولا ہونا۔ ییٚمہِ ساتہٕ خطرناک کَنَن تام آسہِ، کَن پھٮ۪ژُن آسہِ شرارت کھوٚتمُت، وۄزُل نار ہیوٗ آسہِ گوٚمُت۔ سُے گوٚو غضبان۔ اچھا، مونث کیٛاہ بَنہِ أمِس؟ فعلا، غضبا۔ غضبا۔ اَتھ کیٛاہ بَنہِ؟ فعال۔ غضاب۔ غضاب۔ غضبان، غصے سے بھرا ہوا۔ غضبا، غصے سے بھری ہوئی۔ غضاب، غصے سے بھرے ہوئے۔ سمجھ آوا؟ اَمہِ پتہٕ حظ جناب محترم کسلان۔ کسلان۔ تھاو سا نظر۔ کسلان گوٚو سُست۔ کسلان کیٛاہ گوٚو؟ سُست۔ اَتھ کیٛاہ بَنہِ؟ کسلا۔ کسلا۔ یہِ تہِ گٔے سُست، مگر مونث۔ اَتھ بَنہِ ہے on the pattern of فعال کسال، مگر اَتھ چھِنہٕ یِوان کسال کِہیٖنۍ۔ اَتھ چھِ ایٚکسیپشن، کیٛازِ پرٛٮ۪تھ کُنہِ روٗلَس چھِ آسان پَنٕنۍ ایٚکسیپشن۔ اَمیُک ایٚکسیپشن یُس چھُ، اَتھ چھِ بَنان کُسالا۔ کُسالا۔ اَتھ بَنیٛا فُعالا تٔتھۍ وزنَس پٮ۪ٹھ۔ قرآنَس منٛز چھُ یہِ گوٚمُت یِتھَے پٲٹھۍ استعمال۔ منافقن متعلق، وَإِذَا قَامُوا إِلَى الصَّلَاةِ قَامُوا كُسَالَىٰ۔ وَإِذَا قَامُوا إِلَى الصَّلَاةِ، ییٚلہِ تِم وۄتھان نمازِ خٲطرٕ، قَامُوا، تِم چھِ کھڑا گژھان، مگر کیٛاہ؟ كُسَالىٰ۔ منافق ما اوس اَکُے؟ تِم ٲسۍ کیٛاہ؟ تَوَے آو جمع۔ وَإِذَا قَامُوا إِلَى الصَّلَاةِ قَامُوا كُسَالَىٰ۔ تِم چھِ گژھان سُستی سان کھڑا۔ گوٚو، اَمیُک جمع کیٛاہ چھُ؟ کُسالا۔ یہِ چھُ اَتھ تھاوُن ایٚکسیپشن۔ باقٕے یِم اَتھ پیٹرنَس پٮ۪ٹھ آسَن، تِمَن یی جمع کَتھ؟ فعالٌ۔ سمجھ آوا؟ تھٲیِو نظر۔ جوعان۔ جوعا، جیاعٌ۔ چھا ٹھیٖک؟ تھٲیِو تُہۍ نظر۔ حامدٌ جوعان، فاطمة جوعا، الرجال جیاع، النساء جیاع۔ مذکر تہِ تہٕ مونث تہِ جمعس منٛز۔ حامدٌ، أسۍ وَنو الطالب عطشان، الطالبة عطشا، الطلاب عطاش، الطالبات عطاش۔ شبعان، الطالب شبعان، الطالبة شبعا، الطلاب شباع، الطالبات شباع۔ غضبان، الطالب غضبان، الطالبة غضبا، الطلاب غضاب، الطالبات غضاب۔ الطالب كسلان، الطالبة كسلى، الطلاب كسالى، الطالبات كسالى۔ گوٚو ایٚکزرسایز کلیئر؟ مۄکلیٛاو۔ جلدی جلدی۔ 15ہِم ایٚگزرسایز۔ تأمل ما یلی، جو کچھ آ رہا ہے، اتھ پٮ۪ٹھ کٔرِو غور و فکر۔ باقٕے چھُ، یہِ چھُ اتھ پٮ۪ٹھ لیکھِتھ، پٔرۍزیو پانے بیٚیہِ تہِ۔ مگر یہِ کوٚر اَسہِ سورُے یتھ پٮ۪ٹھ کلیئر، ہاں؟ لِمَ is equal to لماذا، یہِ چھُ مےٚ ووٚنمُت تۄہہِ راتھ۔ لِمَ is equal to لماذا۔ لِمَ گوٚو کیوں، لماذا تہِ کیٛاہ گوٚو؟ کیوں۔ لِمَ خرجت من الفصل، تم کلاس سے کیوں نکلے؟ أخرجت من الفصل، کیا تم کلاس سے نکلے؟ سُہ دَپہِ نعم، أسۍ دَپو أمِس لِمَ۔ اَتھ یہِ لاسٹَس تھاونہٕ ہاء السکت۔ یُس مےٚ تۄہہِ راتھ ووٚنمُت چھُ، ہاء السکت، لِمَ۔ اَمہِ پَتہٕ چھُنہٕ آسان کِہیٖنۍ۔ کُنہِ ساتہٕ چھُنہ یُتُے یوت کیوں۔ تیٚلہِ چھُ وَنُن عربی پٲٹھۍ لِمَ، لاسٹَس تھاوُن ہاء السکت، نوٹ آف انٹروگیشن۔ لِمَ ضربت هذا الولد، تم نے اس لڑکے کو کیوں مارا؟ أضربت هذا الولد، کیا تم نے اس لڑکے کو مارا؟ نعم، لِمَ، کیوں؟ پَتہٕ چھُنہ جواب دیُن۔ آ، مۄکلیٛو۔ ہے، اَتھ چھُ جواب یِوان کِتھ پٲٹھۍ؟ لأن، because، چھُنہ؟ لأن، کیونکہ۔ 16، اكتب الأسماء الآتية مجرورة ومنصوبة۔ سہل۔ یِم چھِ منصوب، یِم چھِ حالتِ رفعس منٛز لیکھِتھ، یِم چھِ بناوٕنۍ منصوب تہٕ بیٚیہِ چھِ بناوٕنۍ مجرور۔ سہل۔ جیسے كتاب، كتاب، كتابا۔ شاباش۔ حامد، حامد، حامدا۔ خالد، خالد، خالدا۔ بيت، بيت، بيتا۔ رجل، رجل، رجلا۔ چھُنہ سہل؟ یہِ چھُ اَسہِ پتہ۔ تٔرِو یور۔ سيارة، سيارة، سيارة۔ ساعة، ساعة، ساعة۔ مكواة، مكواة، مكواة۔ سبورة، سبورة، سبورة۔ مدرسة، مدرسة، مدرسة۔ اتھ منٛز چھُ یُتُے یوت ہیٚچھناوان۔ یہِ حظ اوس جناب حامدا، یورٕ چھُ یہِ ساعة۔ ییٚلہِ یِتھ پٲٹھۍ آسہِ نا، تیٚلہِ چھُ اتھ یِوان دُ زبرِ پتہٕ الف۔ روٗل چھُ اصلی یی ہیٚچھناوان۔ مگر اگر لاسٹس وۄنۍ گول تا اوس، تتھ چھُنہٕ دُ زبرِ پتہٕ الف یِوان۔ آ۔ تھوو یاد؟ کیٛاہ؟ ییٚلہِ کانٛہہ تہِ لیٹر آسہِ لاسٹس، کانٛہہ تہِ لیٹر، تیٚلہِ چھُ یِوان حالتِ نصبس منٛز دُ زبرِ پتہٕ الف۔ دُ زبرِ پتہٕ۔ مگر اگر لاسٹس گول تا اوس، تیٚلہِ چھُ یِوان دُ زبرٕے یٲژ، اتھ چھُنہٕ الف یِوان۔ یہِ چھُ رایٹنگ روٗل، تھٲیزیو یاد۔ 17ہِم، تأمل ما یلی، کٔرِو سا غور و فکر۔ هات، هات ہیٚچھناوان۔ هات يا أحمد، مذکرس کیٛاہ یی وننہٕ؟ هات۔ اگر مونث آسہِ بۄنہٕ کنہِ، تیٚلہِ ونو هاتي يا سعاد، لاؤ۔ اگر وۄنۍ جمع آسہِ، تیٚلہِ چھِ هاتوا۔ سمجھ آوا؟ یہِ لیکھو یتھ پٮ۪ٹھ۔ یہِ چھِ هات، امِچ گردان۔ کیٛاہ چھِ؟ گردان۔ اتھ چھِ آسان کُل شےٚ صیغہٕ، مگر اسہِ چھِ ژورے ییٚتہِ ہیٚچھِنۍ۔ بیٚیہِ زٕ ہیٚچھو برونٛٹھ کُن۔ تھاو سا نظر کیٛاہ چھِ۔ هات، هاتي، ییٚمیُک جمع۔ هاتوا، ییٚمیُک جمع۔ هاتين۔ هات ایک مرد، تو ایک مرد لا۔ هاتوا، تم سب مرد لاؤ۔ هاتي، تو ایک عورت لا۔ هاتين، تم سب عورتیں لے آؤ۔ سمجھ آوا؟ گوٚو هات واحد مذکرس خٲطرٕ، هاتوا جمع مذکرس خٲطرٕ، هاتي واحد مونثس خٲطرٕ، هاتين، مگر یِم آسان سٲری برونٛہہ کَنہِ۔ تو چھِنہ أسۍ وَنان، تِکیٛازِ حُکُم یی وَننہٕ کٔمِس؟ یُس گرِ آسہِ بِہِتھ، تٔمِس وَنو تو لے آؤ، یہِ چھُ برونٛہہ کَنہِ۔ فعلِ امرس چھِ آسان کٔژ صیغہٕ؟ شیٚے صیغہٕ۔ ہُتھ گردانس کٔژ چھِ؟ 14۔ یتھ کیٛازِ شیٚے؟ تِکیٛازِ فعلِ امر چھُ دیُن تٔمِس برونٛہہ کَنہِ آسہِ۔ حاضرِ خٲطرٕ چھِ شےٚ صیغہٕ۔ أنت، أنتما، أنتم، أنتِ، أنتما، أنتن۔ بس۔ یِمنٕے یی نا حُکُم کرنہٕ، یُس گرِ آسہِ تٔمِس کیٛاہ وَنو؟ هو، تٔمِس کیٛاہ وَنو؟ گوٚو تَوَے چھِ اَتھ آسان کٔژ صیغہٕ؟ شیٚے صیغہٕ۔ اَسہِ پٔرۍ نہٕ اَتھ مونثٕکۍ صیغہٕ۔ أنت هات، أنتم هاتوا، أنتِ هاتي، أنتن هاتين۔ لاسٹ وٕچھو أسۍ وۄنۍ۔ اكتب الآيات الخمس الأولى من سورة الرحمن وسورة الحديد وسورة النبأ۔ وَنان پانٛژھ پانٛژھ آیتہٕ لیکھِو سورہ رحمان چہِ، سورہ نبأ ہٕچ، بیٚیہِ سورہ حدید چہِ۔ لیکھزیو ضروٗری۔